آز بناوو أسۍ گرس منٛز پننہِ اتھٕ سپیشل وازوان سٹایل کۄکُر۔ سُہ کۄکُر یُس وازوان ترامہِ نزاکت چھُ بخشان۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہِ اَسہِ پننِس حفظ امانس منٛز۔ یپٲرۍ کِنۍ چھِ مےٚ نِمٕتۍ کۄکر زٕ ژور تہٕ یِمن چھُ مےٚ بناوُن وازوان سٹایل کۄکُر۔ یِم کۄکر چھِ مےٚ گۄڈٕ دۄیہِ ترٛیٚیہِ گرٛایہِ چھٔلمٕتۍ تہٕ اَمہِ پتہٕ نِکراووکھ بٔڑۍ بٔڑۍ پھٔلۍ، یعنی کہِ کۄکرس کڑو ژور ژور تان۔ باقٕے یِم کمر أڈجہِ تہٕ گردن گنٛڈ چھِ، یِم تھاوو الگ۔ یِم چھِ عموٗماً یِوان پتہٕ ہاکس سۭتۍ ترٛاونہٕ، یِمن سۭتۍ چھِ ہاکس گژھان ہنا مزٕ ہیوٗ، ییٚلہِ أسۍ زن گرس منٛز بناوو یہِ وازوان کۄکُر۔ رٮ۪وٲیتی طور چھِ أسۍ کۄکرس کڑان غدوٗدٕ۔ وۄنۍ گوٚو، مےٚ چھُنہٕ آز تام زانٛہہ تہِ تۄہہِ ویٖڈیوَس منٛز ہوومُت زِ غدوٗد کِتھ کٔنۍ چھِ کڑان۔ آز وٕچھتو غدوٗد کِتھ کٔنۍ کڑٕ بہٕ یِمن لیگ پیٖسن۔ چوٗنٛکہِ غدوٗد ٲسۍ پتہٕ وتہٕ کڑان أسۍ کۄکرس، یا کٲشُر کۄکُر آسہِ ہا یا پنجٲبۍ کۄکُر آسہِ ہا۔ چوٗنٛکہِ آز کل چھِ کینٛہہ لُکھ ونان، نہ، غدوٗد کڑُن چھُنہٕ ضروٗری کینٛہہ، نتہٕ ٲسۍ گردٕنۍ گنٛڈس تہِ کڑان غدوٗد، کمبر أڈجہِ تہِ ٲسۍ غدوٗد کڑان۔ تۄہہِ اگر وٕچھمُت آسہِ، یُتھُے أسۍ فرٛایڈ چِکن چھِ رنان، اتھ چھِ اتھ أنٛدٕرۍ کِنۍ سُہ کرٛہِنۍ رز ہِش نیران۔ غدوٗد یُس چھُ آسان، سُہ چھُ آسان کرٛہنیومُت۔ اس لیے چھُ مےٚ باسان زِ غدوٗد کڑُن چھُ سٮ۪ٹھاہ ضروٗری۔ تہٕ یِمن سارنٕے چِکن پیٖسن ییٚلہِ مےٚ غدوٗد کوٚڑ تہٕ اَمہِ پتہٕ ترٛٲے مےٚ یِمن کٹ۔ لیگ پیٖسن تہِ تہٕ سیٖنہٕ کٮ۪ن کۄکر پیٖسن تہِ چھِ یِتھَے کٔنٮ۪تھ کٹ ترٛاوٕنۍ۔ آ، کٹ چھِ آسان ضروٗری ترٛاوٕنۍ، اَمہِ سۭتۍ چھِ اتھ کۄکرس اندر تانٮ۪تھ مسالہٕ واتان۔ چوٗنٛکہِ رٮ۪وٲیتی طور یُس وازوان کۄکرٕچ ریسپی چھِ، تتھ منٛز چھُ کۄکُر آسان پتہٕ دوٚر، سُہ چھُنہٕ خۄشی لگان پتہٕ کھیوٚن۔ وۄنۍ گوٚو، بہٕ بناوَن یہِ کۄکُر سٮ۪ٹھٕے نرم، یعنی کہِ یہِ گژھِ تھٔنۍ ہیوٗ گژھُن۔ تہٕ فی الحال ییٚلہِ مےٚ یِمن کٹ پیٖس مۄکلٲے ترٛٲیِتھ، تہٕ وۄنۍ ترٛٲے مےٚ یتھ سرپوشس منٛز یِم سٲری کۄکر تان، تہٕ اَمہِ پتہٕ ترٛوومکھ سٕرخہٕ۔ یہِ سٕرخہٕ متھٕ بہٕ یِمن پوٗرٕ پٲٹھۍ، اتھ دِمہٕ بہٕ مِنٹ کھنٛڈ۔ سٕرخُک چھُ یہِ فٲیدٕ، اگر کانٛہہ جراثیٖم چھُ آسان اتھ مازس یا کۄکرس، سُہ چھُ گژھان ختم تہٕ یہِ ماز چھُ گژھان سفید برف ہیوٗ۔ سۭتی ترٛاوٕ بہٕ وۄنۍ یتھ نُن چمچہٕ اکھ تہِ۔ یہِ نُن چمچہٕ ترٛاونہٕ پتہٕ رلاوٕ بہٕ بیٚیہِ یہِ کۄکُر، سٕرخہٕ تہٕ نوٗن پوٗرٕ اصل پٲٹھۍ تہٕ اَمہِ پتہٕ تھاوَن بہٕ یہِ ریسٹس۔ ییٖتِس کالس کۄکرس ریسٹ لگہِ، تیٖتِس کالس تھاووکھ یپٲرۍ گنٛڈٕ زٕ ترٛےٚ کترٲوِتھ۔ یِم گنٛڈٕ کتراووکھ زٲوِلۍ زٲوِلۍ۔ ییٚتٮ۪ن کرٕ بہٕ پننٮ۪ن سارنٕے ویورن ہُنٛد تہہِ دِلہٕ شُکریہ ادا زِ تۄہہِ چھِ میانہِ ویٖڈیو ٹارِ کھسان۔ تُہۍ چھِو ذایقہ کشمیٖری کِچنس جان جان کومنٹ لیکھِتھ لول بران۔ اللہ تعالیٰ بٔرِن تۄہہِ سارنٕے لول۔ مےٚ چھِ وۄمید یہِ ویٖڈیو کٔرِو تُہۍ باقین سۭتۍ تہِ شیئر، تاکہِ باقی ماجہِ بیٚنہِ کورِ تہِ بناون عیٖز پٮ۪ٹھ اَمی طریٖقہٕ وازوان کۄکُر۔ وازوان کۄکُر چھُ سارنٕے پسنٛد تہٕ اَمیُک چھُ سارنٕے شوق آسان۔ خاص کر چھُ سانٮ۪ن بچن عیٖز پٮ۪ٹھ یہِ وازوان کۄکُر بڑٕ جان لگان تہٕ یِمن چھُ انتظار آسان زِ عیٖز دۄہ بناوو أسۍ وازوان کۄکُر تہٕ أسۍ تُلو اَمہِ کۄکرُک لطف۔ یپٲرۍ کِنۍ مۄکلٲے مےٚ گنٛڈٕ کترٲیِتھ تہٕ وۄنۍ ترٛٲو مےٚ یَتھ سرپوشس آبہٕ ہن تہٕ یِمن چِکن پیٖسن چھِ مےٚ یِتھَے کٔنٮ۪تھ چھۄکہٕ زٕ ژور کڑٕنۍ تہٕ یِم گژھن صاف گژھٕنۍ بالکل اصل پٲٹھۍ۔ اَمہِ پتہٕ تُلکھ بہٕ یِم کۄکر تان اَمہِ منٛز چیٖرِتھ تہٕ یِم تھاوکھ بہٕ ٹوٗکرِ منٛز پشپاونہٕ باپتھ۔ اَمہِ پتہٕ چھُ یپٲرۍ کِنۍ تایہِ منٛز لاگُن تیٖل تہٕ تیٖل چھُ کرُن گرم۔ پوٗرٕ یُتھُے تیٖل گرم گوٚو تہٕ اتھ منٛز ترٛاوکھ بہٕ یِم کۄکر تان اکہِ اکہِ تہٕ یِم چھِ بالکل اصل پٲٹھۍ فرٛاے کرٕنۍ۔ تہٕ ییٖتِس کالس یِم کۄکر تان چھِ فرٛاے تہِ گژھان، یپٲرۍ کِنۍ چھِ برٛارٮ۪ن آمُت مُشُک تہٕ برٛٲرۍ چھِ وٕچھان۔ سفید برٛور چھِ مےٚ کُنتھ اَتھٕ داران تہٕ یہِ چھُ منٛگان مےٚ اکھ پیٖس تہٕ وۄنۍ گوٚو کرٛہِنۍ برٛٲرۍ ترٛوو أمِس جمپ تہٕ یہِ چھُ وَنان مے چھُ کھیوٚن۔ تہٕ یِمہٕ دۄنوَے برٛٲرۍ روٗدۍ لڑٲے سُوان تہٕ بہٕ روٗزٕس کۄکرَس تٔلیُن دِوان تہٕ یِہُنٛد تماشہٕ تہِ چھَس بہٕ وٕچھان۔ تہٕ جانوَرَن تہِ کوٗتاہ چھُ آسان اَمہِ کۄکَر تانُک سخت۔ وۄنۍ گوٚو یِمَن جانوَرَن چھُنہٕ فرٛایڈ لَگان کِہیٖنۍ، یِمَن چھُ صرف آسان دیُن بویِل کٔرِتھ چِکَن تہٕ یِہِنٛدِ خٲطرٕ چھُ الگ مےٚ تھوٚومُت ایسپیشلی۔ تہٕ یَپٲرۍ کِنۍ وٕچھتو تُہۍ، یِمَن چِکَن پیٖسَن دیُت مےٚ وۄنۍ دوٚیمہِ طرفہٕ تہِ پھیُر تہٕ یِتھَے کٔنٮ۪تھ کٔرۍ مےٚ سٲری کۄکَر تان تیار۔ تہٕ بالکل اَصٕل پٲٹھۍ ییٚلہِ یِم فرٛاے گٔے تہٕ اَمہِ پَتہٕ تُلۍ مےٚ یِم اَمہِ تایہِ منٛزٕ تھوٚد۔ وۄنۍ ترٛاووکھ یِم سٲری چِکَن پیٖس یَتھ دیٖگچَس منٛز۔ اَمہِ پَتہٕ چھُ مےٚ نیُن بیٛاکھ سٹیپ، یُس سٹیپ زَن سٮ۪ٹھٕے اَہَم چھُ اَتھ وازٕ کۄکرَس منٛز۔ یِم گَنٛڈٕ مےٚ کترٲومٕتۍ ٲسۍ، تِم تہِ ٲسۍ مےٚ تھٲومٕتۍ چھٔلِتھ چھُکِتھ أکِس ٹوکرِ ہِنٛدِ منٛز پَشپاوٕنۍ تہٕ یَپٲرۍ کِنۍ ترٛوو مےٚ تایہِ منٛز تیٖل تہٕ أتھۍ تیٖلَس منٛز دِمو یِمَن گَنٛڈَن تٔلیُن تہٕ یِم چھِ کَرٕنۍ گولڈَن برٛاوُن، تاکہِ یِم گژھن ترٛوٚش ترٛوٚش تہٕ یِم چھِ اَتھ وازٕ کۄکرَس یِوان پَتہٕ ترٛاونہٕ پیسٹ بَنٲیِتھ۔ یِم گَنٛڈٕ یُتھُے گولڈَن برٛاوُن گٔے تہٕ یِم تُلۍ مےٚ یَتھ بانَس منٛز۔ اَتھ منٛز تھاوَکھ بہٕ یِم واش کٔڑِتھ تہٕ یِم تھاوَکھ بہٕ ہَوہَس۔ تہٕ یِم چھِ پانَے گژھان ترٛوٚش ترٛوٚش، تیٖتیٛاہ ترٛوٚش زِ یِم چھِ اَتھٕ سۭتۍ یِوان مورنہٕ۔ گَنٛڈٕ تھٲے مےٚ وۄنۍ ہَوہَس تہٕ یَپٲرۍ کِنۍ نی مےٚ رۄہنہٕ پھٔلۍ زٕ ژور پانٛژھ تہٕ یِم ترٛاووکھ یَتھ نیامہِ منٛز تہٕ یِم رۄہنہٕ پھٔلۍ چھِ دَگٕنۍ۔ بسم اللہ کٔرِتھ دَگوکھ یِم اَصٕل پٲٹھۍ۔ اگر تۄہہِ آسہِ گَرے رۄہنُک یا گَنٛڈُک پیسٹ بَنٲیِتھ تہٕ سُہ تہِ ہٮ۪کو اَتھ منٛز استعمال کٔرِتھ۔ ضروٗری چھِنہٕ زِ اَمے ساتہٕ بَناوو تہٕ اَمے ساتہٕ کَرو استعمال۔ اگر بَنٲیتھٕے آسہِ، سُہ تہِ ہٮ۪کو اَتھ منٛز ترٛٲوِتھ۔ وۄنۍ ترٛٲے مےٚ یِم ترٛوٚشہِ ترٛوٚشہِ گَنٛڈٕ تہِ اَتھ نیامہِ منٛز تہٕ یِمَن تہِ بَناوٕ بہٕ پیسٹ۔ مےٚ چھِ پَرُس تہِ تۄہہِ سۭتۍ وازوان کۄکرٕچ اَکھ ریسپی کٔرمٕژ شِیر، تہٕ ییٚمِس دِلچسپی آسہِ، تِم ہٮ۪کَن سُہ ریسپی تہِ وٕچھِتھ۔ ہو سکتا ہے تَتھ منٛز ما آسہِ مےٚ کینٛہہ مٔزیٖد ٹِپ تہِ ووٚنمُت، یا تَتھ تہٕ یَتھ منٛز ما آسہِ تھوڑا سا ڈِفرَنٕس تہِ۔ یَپٲرۍ کِنۍ چھُو تُہۍ وٕچھان، گَنٛڈُک پیسٹ مۄکلو مےٚ بَنٲیِتھ تہٕ تایہِ منٛز اوس مےٚ تیٖل کوٚرمُت گرم تہٕ اَتھ منٛز ترٛوو مےٚ گۄڈٕ زیُر تہٕ اَمہِ پَتہٕ ترٛوومَس یہِ رُہُن یُس مےٚ دٔگِتھ اوس تھوٚومُت۔ اَتھ رُہنَس دِمہٕ بہٕ بالکل اَصٕل پٲٹھۍ تٔلیُن تہٕ سۭتی ترٛاوَس آبہٕ قطرٕ ہنا قطرٕ ہنا تہِ، تاکہِ یہِ گژھِ اَصٕل پٲٹھۍ فرٛاے تہٕ دَزِ نہٕ یہِ کینٛہہ۔ ییٚتٮ۪تھ چھُ یہِ سٹیپ سٮ۪ٹھٕے اَہَم تہٕ بَگار چھُ بَڑٕ ٲجار تہٕ زٲجار سان بَناوُن یِمَن کۄکرَن باپَتھ۔ وٕچھتو، وۄنۍ ترٛوو مےٚ اَتھ گۄڈٕ آبہٕ قطرٕ تہٕ تَمہِ پَتہٕ ترٛوو مےٚ اَتھ مَرژٕوانٛگُن۔ تہٕ مَرژٕوانٛگُن ترٛاونہٕ پَتہٕ چھُ مےٚ اَتھ مَرژٕوانٛگنَس پوٗرٕ تٔلیُن دیُن تہٕ وۄنۍ ترٛاوٕ بہٕ اَتھ یِمہٕ گَنٛڈٕ تہِ۔ مگر گَنٛڈٕ ترٛاونہٕ برٛونٛہہ تہِ اوس مےٚ اَتھ آبہٕ قطرٕ ترٛوومُت تہٕ سۭتۍ سۭتۍ روزٕ بہٕ اَتھ آبہٕ قطرٕ ہن قطرٕ ہن ترٛاوان۔ یہِ بَگار گژھِ تیُتھ گژھُن تیار، یہِ بَگار گژھِ ہُنُن۔ ییٚتٮ۪ن ترٛاوٕ بہٕ اَتھ وۄنۍ بیٚیہِ آبہٕ قطرٕ ہن تہٕ یِتھَے کٔنۍ روزٕ بہٕ اَتھ آبہٕ قطرٕ ہن قطرٕ ہن ترٛاوان، ییٖتِس کالَس یہِ بَگار اَصٕل پٲٹھۍ تیار گژھِ۔ تہٕ اَمہِ پَتہٕ چھُ مےٚ اَتھ ترٛاوُن میتھِ پھوٚل، ہوٚکھ میتھِ پھوٚل تہِ ترٛاوٕ بہٕ اَتھ سۭتۍ۔ میتھِ ہن ترٛاونہٕ پَتہٕ دِمہٕ بہٕ اَتھ بیٚیہِ تٔلیُن تہٕ بیٚیہِ ترٛاوٕ بہٕ اَتھ تھوڑا سا آبہٕ قطرٕ ہن قطرٕ ہن۔ یَتھ بَگارَس چھِ برابر وازوانٕچ ہِش خوشبوٗ یِوان تہٕ یہِ کیٛازِ بَنہِ نہٕ وازوانُک ہیوٗ کۄکُر؟ ماشاء اللہ، ماشاء اللہ۔ یوٚدوَے تُہۍ یہِ ریسپی ٹرٛاے کٔرِو، تۄہہِ لَگہِ پانَے پَتہ زِ وازوان کھۄتہٕ تہِ چھِ یہِ سٮ۪ٹھٕے مَزٕدار تہٕ سپیشَل بَنان۔ ییٚتٮ۪ن ترٛوو مےٚ اَتھ نُن چَمچہٕ تہِ۔ اَمہِ پَتہٕ دِموس بیٚیہِ کھَلَن کھَلَن۔ تُہۍ چھِو وٕچھان بَگار کیُتھ گوٚو۔ تہٕ یَتھ وازوان کِس کۄکرَس منٛز چھِ بَگارُک آسان اَہَم رول۔ تہٕ یہِ بَگار چھُ آسان بَڑٕ سپیشَل بَناوُن، حالانکہِ مےٚ لوٚگ اَتھ ٹایم بَناونَس، تہٕ مگر بَنوو مےٚ سپیشَل۔ محنت چھِ آسان کَرٕنۍ یِمَن وازوان ریسپِیَن، تہٕ اَدٕ چھُ یِمَن وازوانُک ہیوٗ ٹیسٹ گژھان، ییٚمہِ ساتہٕ زَن أسۍ گَرَس منٛز چھِ بَناوان پنٛنہِ اَتھٕ، بلکہِ چھُ گژھان یِمَن وازوان کہِ کھۄتہٕ تہِ مَزٕ۔ تۄہہِ وٕچھِو زِ یہِ بَگار بَناونَس منٛز کۭژاہ محنت کٔر مےٚ، تہٕ اَمہِ پَتہٕ ترٛوو مےٚ وۄنۍ یہِ سورُے فرٛایڈ چِکَن اَتھ بَگارَس منٛز، تہٕ اَتھ دِمہٕ بہٕ کھَلَن کھَلَن، تہٕ یہِ کَرَن بہٕ پوٗرٕ پٲٹھۍ مِکٕس۔ مِکسٕے یوت کَرَن نہٕ، اَتھ لَگہِ اَتھ منٛز پاکھ ہیوٗ تہِ۔ اَتھ بَگارَس چھُو تُہۍ وٕچھان، اَتھ چھِ گرٛیوی ہِش بَنیمٕژ۔ یہِ گرٛیوی ژَمراو بہٕ اَتھ دۄیہِ ترٛیٚیہِ لَٹہِ۔ دۄیہِ ترٛیٚیہِ لَٹہِ مطلب گوٚو، یہِ گرٛیوی یُتھُے اَتھ ژَمٕنۍ ہیٚیہِ، بہٕ ترٛاوٕ اَتھ بیٚیہِ آبہٕ کاشوا کاشوا۔ تیٖتِس کالَس، ییٖتِس کالَس یہِ کۄکُر بالکل نرم گژھِ، یہِ گژھِ کھٮ۪نہٕ وِزِ باسُن بالکل چھُ یہِ تھَنہِ پٮ۪ٹھ رٔنِتھ، تیوٗتاہ گژھِ یہِ سافٹ گژھُن تہٕ أتی چھِ یہِ سٮ۪ٹھٕے مَزٕدار لَگان۔ تہٕ بٔڑِس دۄہَس پٮ۪ٹھ چھِ یِمَن بَچَن کیو بَڑٮ۪ن ہُنٛد دِل گژھان خۄش زِ اَسہِ اوس گَرِ تہِ بَنومُت وازوان کۄکُر۔ یَپٲرۍ کِنۍ چھُو تُہۍ وٕچھان، بیٚیہِ آبہٕ ہن تہِ ترٛٲو مےٚ اَتھ۔ یِتھَے کٔنۍ ترٛاوٕ بہٕ اَتھ تیٖتِس کالَس، ییٖتِس کالَس بہٕ یہِ پوٗرٕ اَصٕل پٲٹھۍ تیار کَرٕ۔ اَمہِ پَتہٕ دِژ مےٚ اَتھ کھَلَن کھَلَن واریاہَس ٹایمَس، ییٖتِس کالَس یہِ یَتھ پوزِشَن پٮ۪ٹھ ووت۔ تہٕ یہِ کۄکُر چھُ تیوٗتاہ سافٹ گوٚمُت، ماشاء اللہ، ماشاء اللہ، بیٚیہِ چھُ گوٚمُت، وٕچھتو تُہۍ کوٗتاہ کَلرفُل۔ اَتھ کُن وٕچھتھٕے چھِ اِنسانَس آبہٕ گٔلۍ۔ یہِ وازوان کۄکُر ہٮ۪کون وۄنۍ أسۍ ژۄچہِ سۭتۍ یا بَتَس سۭتۍ کھٮ۪تھ۔ خاص کر چھُ یہِ ترٛامہِ پٮ۪ٹھ یِوان ترٛاونہٕ۔ تہٕ أسۍ تہِ کَرو یہِ سٔرٕو۔ مےٚ چھِ وۄمید تۄہہِ آسہِ سٲنۍ أزِچ ویٖڈیو ٹارِ کھٔژمٕژ۔ تہٕ تُہۍ کٔرِو یہِ ویٖڈیو باقیَن سۭتۍ شِیر تہٕ جان جان کومٮ۪نٛٹ لیکھِتھ بٔرِو ذایقَس کشمیٖری کِچنَس لول۔ وۄنۍ یِمو نہٕ وٕنیُک تام سٲنۍ یوٗٹیوٗب چَنَل آسہِ سَبسکرایب کٔرمٕژ، تِم کٔرۍتَن چَنَل سَبسکرایب، تہٕ یِم اَسہِ فیس بُک پیجَس پٮ۪ٹھ چھِ وٕچھان، تِم کٔرۍتَن پیج فالو، تاکہِ یِنہٕ واجنٮ۪ن ویٖڈیووَن ہٕنٛز نوٹِفِکیشَن آسہِ تۄہہِ تامَتھ بر وقت واتان۔ اِنشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپَتھ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہِ ٲسِو اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔